لچھِ بوٚد تہٕ ابدٕ بوٚد درود و سلامتی ٲسِن تا قیام قیامت حضرت رسول کریم صلی اللہ علیہ وسلمن ہٕنٛدِس مقدس تہٕ مطہر ذاتس پٮ۪ٹھ، یِہنٛدِ طفیل اَسہِ اللہ رب العالمینن سۄ اکھ عظیم الشان عبادت کٔر عطا، یتھ عظیم الشان عبادتس ناو چھُ حج بیت اللہ۔ چونکہ یُس اوترُک جمعہ اوس، اوترُک جمعہ اوس میون موضوع تۄہہِ برونٛہہ کنٮ۪تھ فضیلت حجس متعلق، کہ یُس حج بیت اللہ چھُ، حج بیت اللہ چھُ اکھ عظیم الشان دین اسلامُک رُکُن۔ اور نبی علیہ الصلوۃ والسلامو یہِ فرمو کہ دین اسلام، اتھ چھِ پانٛژھ ستوٗن، پانٛژو ستوٗنو منٛز چھُ اکھ ستوٗن حج بیت اللہ۔ اللہ تعالیٰ ژوٗرِم سپار سورہ آل عمرانُک یہِ آیہِ مبارک نٲزِل کران پننِس محبوب صلی اللہ علیہ وسلمس پٮ۪ٹھ، "وللہ علی الناس حج البیت من استطاع الیہ سبیلا۔" اللہ تعالیٰ سٕنٛدِ خٲطرٕ چھُ یتھ اُمتس پٮ۪ٹھ حج بیت اللہ کرُن تِمن فردن پٮ۪ٹھ ضروٗری، وٲجِب تہٕ فرض، من استطاع، یِمن طاقت آسہِ، الیہ سبیلا، وتہِ ہُنٛد، یعنی یِمن زادِ راہ آسہِ یورٕ گژھنُک، تورٕ واپسی یِنُک، یِمن یہِ طاقت آسہِ اللہ تعالیٰ ہن بخشمُت، تِمن پٮ۪ٹھ چھُ حج بیت اللہ کرُن واجب تہٕ ضروٗری۔ وۄنۍ یِمن اللہ تعالیٰ ہن آسہِ دِژمٕژ دولت، دولتس آو وننہٕ أکِس جایہِ قرآنِ مقدسس اندر فضل، ییٚمۍ رب العالمینن پننِس بندس پنُن فضل مال و دولت کوٚر عطا، مگر مال و دولت عطا کٔرِتھ کوٚر نہٕ تٔمۍ حج بیت اللہ کینٛہہ، سُہ موٗد یِتھَے کٔنٮ۪تھ۔ اتھ متعلق حدیث مبارک، نبی علیہ الصلوۃ والسلام فرماوان ارشاد مبارک، "من لم یمنع من الحج حاجة ظاہرة"، سُہ نفر ییٚمِس نفرس نہٕ ظٲہری اعتبار کُنہِ قٕسمٕچ کانٛہہ ممانعت ٲس نہٕ حج بیت اللہ کرنس کِہیٖنۍ، مگر کوٚرُن نہٕ کینٛہہ، "او مرض حابس او سلطان جائر"، ظٲلِم بادشاہ سُنٛد، أمِس پٮ۪ٹھ اوس نہٕ کُنہِ قٕسمُک کانٛہہ رعب یا أمۍ سٕنٛدِس پاسپورٹس اوس نہٕ آمُت ضرب ظٲلِم حکوٗمت یا ظٲلِم بادشاہ سٕنٛدِ طرفہٕ لگاونہٕ کینٛہہ۔ اور "او مرض حابس"، أمِس اوس نہٕ تیُتھ تکلیٖف کینٛہہ یَتھ بُنیادَس پٮ۪ٹھ یہِ حج بیت اللہ ہیٚکہِ ہاو نہٕ کٔرِتھ کینٛہہ۔ یعنی یہِ اوس بالکل ٹھیٖک، صحت اعتبار تہِ، عافیت اعتبار تہِ، حکوٗمتی اعتبار تہِ۔ أمِس اوس اللہ تعالیٰ ہن پنُن فضل، مال و دولت کوٚرمُت عطا، مگر أمۍ ہیوٚک نہٕ حج کٔرِتھ کینٛہہ۔ "فمات"، یہِ موٗد حج بغٲرٕے۔ نبی پاک صٲبو فرمو، "فلیمت ان شاء یہودیا و ان شاء نصرانیا"۔ وۄنۍ خۄش أمِس مُسلمانس، یہِ یہوٗدی بٔنِتھ مٔرتن یا نصرٲنی بٔنِتھ مٔرتن۔ کیازِ یُس یہِ حج چھُ، حج چھُ دیٖنی اسلامُک اکھ رُکُن۔ اللہ تعالیٰ دِنۍ اَسہِ سارنٕے حج بیت اللہ کرنُک توفیق۔ حتیٰ کہ صحابہ ٲسۍ تِم، یِم صحابہٕ صٲب پننٮ۪ن مالٮ۪ن ماجٮ۪ن ہٕنٛدِ طرفہٕ تہِ ٲسۍ کران حج۔ صحابہ ٲسۍ تِم، حضرت ابن عباس رضی اللہ تعالیٰ عنہ کران روایت، فرماوان، "ان رسول اللہ صلی اللہ علیہ وسلم سمع رجلا"۔ ٹٲٹھۍ نبی صلی اللہ علیہ وسلمو بوٗز پننیو نۄمو گوشہِ مُبارکو سۭتۍ أکِس نفرٕ سٕنٛزِ زیٚیہِ۔ اما سُہ نفر کیٛاہ اوس ونان؟ فرمان، "یقول لبیک عن شبرمہ"۔ نفر اکھ اوس حج کرنہِ گوٚمُت۔ وۄنۍ ییٚمہِ ساتہٕ حٲج چھُنہ حج کرنہِ گژھان، پتہٕ چھُ سُہ کرٛٮ۪کھ دِوان، "لبیک اللہم لبیک، لا شریک لک لبیک، ان الحمد والنعمت والملک لا شریک لک"۔ یہِ کُس دِوان کرٛٮ۪کھ؟ حٲج صٲب۔ البتہ اگر کانٛہہ نفر حج کرِ پننِس مٲلِس سٕنٛدِ طرفہٕ یا ماجہِ ہٕنٛدِ طرفہٕ، سُہ کیٛاہ کرٛٮ۪کھ دی؟ یُس یہِ صحابہٕ صٲب اوس، یہِ اوس حج کرنہِ، مگر یہِ اوس دِوان کرٛٮ۪کھ پننِس مٲلۍ سٕنٛدِ طرفہٕ، "لبیک عن شبرمہ"، یعنی بہٕ ہسا چھُس حٲضِر، "عن شبرمہ"، شبرمہ سٕنٛدِ طرفہٕ۔ یہِ شبرمہ، نبی پاک صٲبو فرمو یِمن ارشاد مبارک، "من شبرمہ؟" ہے، یہِ شبرمہ کُس چھُ؟ قال، دپان أمۍ نفرن ووٚن، کیٛاہ ووٚنُن؟ "اخ لی او قریب لی"۔ أکِس روایتس اندر یہِ، أمۍ ووٚن، "سُہ حظ چھُ مےٚ بوے یا سُہ حظ چھُ مےٚ پنُن قریب دوس"۔ نبی پاک صٲبو فرمو أمِس صحابہٕ صٲبس، فرموس، "احججت عن نفسک؟ ژےٚ چھُتھا پننہِ طرفہٕ گۄڈٕ حج کوٚرمُت؟" قال لا۔ أمۍ دوٚپُس، "نہ حظ، پانہٕ چھُم نہٕ وُنہِ حج کوٚرمُت، البتہ مےٚ حظ کوٚر أمِس پننِس دوستس یا پننِس بٲے سٕنٛدِ طرفہٕ چھُس بہٕ کرٛٮ۪کھ دِوان، لبیک عن شبرمہ، رۄبا، بہٕ چھُسے حٲضِر شبرمہ سٕنٛدِ طرفہٕ۔" فقال رسول اللہ صلی اللہ علیہ وسلم، ٹٲٹھۍ نبی صلی اللہ علیہ وسلمو فرمو ارشاد مبارک یِمن، "حج عن نفسک ثم حج عن شبرمہ"۔ گۄڈٕنٮ۪تھ کر ژٕ کٲم، گۄڈٕنٮ۪تھ کر ژٕ پانہٕ حج بیت اللہ۔ ییٚلہِ ژٕ پانہٕ حج کرکھ، پتہٕ اگر ژٕ یژھکھ پننِس بٲیِس یا پننِس دوستس یا پننِس مٲلِس یا ماجہِ ہٕنٛدِ طرفہٕ کرُن حج، ژٕ ہیٚککھ حج کٔرِتھ۔ گویا کہِ ییٚمہِ سۭتۍ تہِ چھُ تران فِکرِ کہِ دورِ رسالتس اندر تہِ ٲسۍ تِم فرد، یِمن فردن زن پننٮ۪ن مرن والٮ۪ن سۭتۍ اوس اکھ زبردست محبت، تعلق۔ أتھۍ محبت تہٕ تعلق کِسٕے بُنیادس پٮ۪ٹھ ٲسۍ یِم یِہنٛدِ طرفہٕ کیٛاہ نیران کرنہٕ خٲطرٕ؟ حج بیت اللہ کرنہٕ خٲطرٕ۔ تہٕ بہرحال، اللہ تعالیٰ دِیِن اَسہِ تہِ، اَسہِ زِندَن تہِ، ییٚمہِ ساتہٕ گۄڈٕ کَرو أسۍ اللہ تعالیٰ ہَس کُن دُعا، رۄبا اَسہِ کَر تہٕ زادِ راہ عطا، اور زادِ راہ عطا کٔرِتھ کَر تہٕ اَسہِ تہِ یہِ عنایت، أسۍ تہِ گٔژھۍ چانہِ اَمہِ پاک گَرُک دیٖدار کَرُن۔ رۄبا اَسہِ تہِ دِ تہٕ حج بیت اللہ کَرنُک توفیٖق، کیٛازِ حج بیت اللہ کَرُن، یہِ چھُ اَکھ عظیٖم الشان رُکُن۔ رب العالمیٖن اَسہِ گار تہٕ سارنٕے۔ بیٚیہِ کَرو دُعا رب العالمیٖنَس کُنَتھ، رۄبا یِم وۄنۍ ژےٚ گٲرمٕتۍ چھَتھ، یِمَن گژھُن چھُ حج بیت اللہ کَرنہٕ خٲطرٕ، رۄبا تِمَن ہُنٛد حج کٔرۍزِ پنٛنِس دربارَس منٛز قبوٗل۔